الحمد لله وكفى والصلاة والسلام على عباد الذين اصطفى خصوصا على خاتم النبيين محمد الأمين وعلى آله وأصحابه أجمعين. قال الله تعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وإذ قال لقمان لابنه وهو يعظه يا بني لا تشرك بالله إن الشرك لظلم عظيم ووصينا الإنسان بوالديه حملته أمه وحنا على وحن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي ثم إلي مرجعكم فأنبئكم بما كنتم تعملون يا بني إنها إن تك مثقال حبة من خردل فتكن في صخرة أو في السماوات أو في الأرض يأتي بها الله إن الله لطيف خبير صدق الله العلي العظيم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما ربنا تقبل منا انك انت السميع العليم. محترم سامعین کرام السلام علیکم ورحمۃ اللہ. اللہ تعالیٰ سنچو حمد سنا ہمیں سے از بھی ایک لیٹ توفیق دت یت زوم کے ذریعے درس قرآن منعقد کرنک مے پہ آز بی تہ برو کن سورہ لقمان کی آیات دہم رکو کی آیات یو زن گوڈنچ آیت ات پہ گئی کت پتم لٹ لقمان یم زن اللہ تعالیٰ حکمت اس ادا کرم امس متعلق جمہور علماء ات کت پہ متفق یہ نسا اس پیغمبر کی یہ ہسا اس اخ شخصہ اخ کی ونان یہ افریقس مز روزان افریقن کنٹریزن ہند ات زن عرب کنٹری تف نزدیک اس روزن خطر آمت تو کی ونان زن عاد قوم عاد اس تمک زن باقیات یم زن صالح نفر حض حوت علیہ السلام سے بچا آئی تہندی ضروریت مز اس بہرحال اللہ تعالیٰ سے سو ڈیٹیل بیان کران کی نا احادیث نی مز آم اللہ تعالیٰ صرف یوت یوت فرماوان کی یہ سا اس ولقد آتینا لقمان حکمہ حکمت عطا کرم وسڈم عطا کرم دانائی عطا کرم تو پتہ اللہ تعالیٰ بیان کران امس دانائی ہند زن فروٹس تم کیا حکمت اس ات متعلق کرو پتم لٹ عرض کہ ات تشریح کرنے اتھ کن العلم النافع والعمل به علم نافع تو بی تس پہ عمل یعنی سوری علم یوت نہ کی بلکہ تس پہ پتہ عمل کر تفسیر کبیرس اندر حکمت تعریف کرنے اتھ کن کہ عبارت عن توفیق العمل بالعلم علم سو علم یمہ مطابق پتہ انسان یمس یمہ مطابق انسانس عمل ہند توفیق دن بہرحال امی گوڈنکوی فروٹ اللہ تعالیٰ بیان کران کہ گریٹ فلنس شکر یم سات یہ پنس نجوس نصیحت کران کہ اللہ تعالیٰ بیان کران ولقد آتینا لقمان الحکمت ان اشکر للہ ومن یشکر فانما یشکر لنفسه ومن کفر فان اللہ غنی حمید اس دس لقمانس حکمت اس کر لقمانس عطا حکمت تو سیت اس یہ ون کہ اللہ تعالیٰ سن انو کریو شکر اللہ تعالیٰ سن تعریف اللہ تعالیٰ سن حمد کریو بیان
شکر گزاری ہنز بات کریو اختیار یعنی حکمت گڈنکوی فروٹ شو کہ انسان چھ گریٹفل بنان تو گریٹفلنس متعلق چھ اللہ تعالی بیان کران کہ اللہ تعالی چھ امیک محتاج کی اللہ تعالی چھ غنی ام نشن بے نیاز کی تو کیا کریو تم سن شکر گزاری تو تم سن شکر گزاری کرتو یا مت کرتو سو چھ غنی تو حمید سو چھ بے نیاز تہذی عبادت نش تہذی شکر گزاری نش تو سو چھ اپنی ذات میں آپ محمود ہے کہاں تم سن تعریف کرتن یا مت کرتن سو چھ پان از خود تعریف ہوئی ات آیت گئے پتم لٹ کیسا تشریح ام پت چھ اللہ تعالی بیان کران کہ لقمان یم سات پنس نچوس کران نصیحت تتہ کرو مے عرض کی وہ یعیزہ یہ سا اس کا اک خاص موقع اک یم سات تم وچھ کہ میون یہ نچو یس زن چھ میون یہ فرزند یس زن چھ یہ چھ ریسپٹیو ونکینس یہ چھ نصیحت بوزن خاطر تیار یعنی ات تر فکری کی اس دائی آس یا اس کا پیرنٹ آس پنس نچوس آس یسان نصیحت کرو ام خاطر چھ امس روزن تلاشس مز تس موقع یم سات یہ بچہ آس نصیحت بوزن خاطر تیار کیا اللہ تعالیٰ بیان کران و اذ قال لقمان لابنه وهو یعظه پتہ چھس کران نصیحت یا بنی لا تشرک باللہ گۄڈنچی نصیحت کہ شرک نسا ٲزین کران کینٛہہ اللہ تعالیٰ ٹھہر ٲزین کانٛہہ شریک کینٛہہ یعنی گۄڈنچی تعلیم اپر موسٹ موسٹ امپارٹنٹ یۄس زن چھِ سۄ چھِ توحید کہِ اللہ تعالیٰ ہس گژھِ نہٕ کانٛہہ شریک یُن ٹھہراونہٕ کینٛہہ تِکیازِ اِن شِرک لظلم عظیم شِرک چھُ ساروی کھۄتہٕ بوٚڑ ظلم ظلمٕچ تشریح کَرے اَسہِ پٔتمہِ لَٹہِ کہِ کانٛہہ چیٖز تَتِنَس تھاوُن ییٚتِنَس نہٕ تَتھ یہِ ہسا یہِ شوٗبہِ ییٚتِنَس نہٕ سُہ شوٗبہِ تھاوُن کانٛہہ تھاوُن اللہ تعالیٰ ہس پَرل کانٛہہ تھاوُن اللہ تعالیٰ ہس برابر یِہے گوٚو شِرک پَتہٕ وٕچھو اَسہِ پٔتمہِ لَٹہِ کَریو مےٚ یہِ عرض کہِ امہِ پَتہٕ یِم زٕ آیتہٕ چھِ وَوَصَّیْنَا الْإِنسَانَ بِوَالِدَيْهِ یَتھ منٛز اللہ تبارک تعالیٰ والدینن سۭتۍ کیُتھ سلوٗک پَزِ أکِس اِنسانَس کَرُن یہِ چھُ مُفَسِرین کِرام بیان کران کہِ یہِ چھِنہٕ لُقمان سٕنٛدِ نصیحتُک حِصہٕ کینٛہہ یِم چھِ زٕ آیتہٕ پَنٛدٲہِم آیت یِم چھِ منٛزَس اللہ تعالیٰ پنٛنہِ طرفہٕ احکام دِوان یِمن آیتن اندر یِمن منٛز چھُ والدینن سۭتۍ حُسنہِ سلوٗکُک یہِ حظ یہِ حُکُم یِوان دِنہٕ تہٕ مُفَسِرین کِرام پٔتمہِ لَٹہِ کَریو مےٚ عرض چھِ بیان کران کہِ یہِ ہسا چھُ تادیٖبن اَتٮ۪تھ کہِ لُقمان ییٚمہِ ساتہٕ پَنٕنِس نیٚچوِس چھُ نصیحت کران سُہ چھُنہٕ مُنٲسِب زانان اَدبہٕ لِحاظہٕ کہِ ییٚتٮ۪تھ سُہ اللہ تعالیٰ سٕنٛدٮ۪ن حقوٗقن ہُنٛد تذکِر کَرِ تَتٮ۪تھ کَرِ سُہ پنٛنٮ۪ن حقوٗقن ہُنٛد تذکِر تٔتھۍ سۭتۍ کَرِ سُہ پنٛنٮ۪ن حقوٗقن ہُنٛد تذکِر اس لیے تٔمۍ ووٚن نہٕ یہِ پنٛنِس نیٚچوِس کینٛہہ تہٕ اللہ تعالیٰ ہن کوٚر اِنٹروِن اللہ تعالیٰ ہن دوٚپ نَسا یُس یہِ نصیحتن ہُنٛد سِلسِلہٕ لُقمان پنٛنِس نیٚچوِس کران چھُ سُہ چھُ منٛزٕ اتھ منٛز یہِ اِنسٲٹ کران یِم زٕ آیتہٕ یَتھ منٛز سُہ أکِس فرزندس أکِس بچس پنٛنٮ۪ن والدینن ہِنٛدٮ۪ن حقوٗقن متعلق چھُ تعلیٖم دِوان یہِ تہِ کَریو مےٚ پٔتمہِ لَٹہِ عرض کہِ یہِ تہِ چھِ علماء کرام بیان کران کہِ ییٚمہِ ساتہٕ کانٛہہ بنٛدٕ اللہ تعالیٰ سٕنٛدٮ۪ن حقوٗقن ہِنٛز رٲچھ کرنہٕ خٲطرٕ لُکن آسہِ تعلیٖم دِوان پنٛنٮ۪ن اولادن آسہِ تعلیٖم دِوان اللہ تعالیٰ ٹیکٕس کِیَر آف ہِم یِم زَن تٔمۍ سٕنٛدۍ حقوٗق چھِ یِمن اولادن پٮ۪ٹھ یا تٔمۍ سٕنٛدۍ حقوٗق چھِ باقٕے بنٛدن پٮ۪ٹھ تَمیُک تذکِر تَمیُک خیال چھُ اللہ تعالیٰ پَتہٕ پانَے تھاوان یہِ زَن ییٚتِنَس أسۍ وٕچھان چھِ کہِ لُقمانَن ووٚن نہٕ کینٛہہ مگر اللہ تعالیٰ ہن کوٚر بیان وَوَصَّیْنَا الْإِنسَانَ بِوَالِدَيْهِ اَسہِ ہسا کٔر اِنسانَس وصیت پنٛنٮ۪ن والدینن مُتعلِق اَتٮ۪تھ چھُ پٮ۪ٹھ کَنۍ آو استعمال کرنہٕ لفظ وَہُوَ یَعِظُہُ واز ییٚمہِ ساتہٕ لُقمانَن
کر پنس نجوس نصیحت تو یہ کور اللہ تعالیٰ بیان بیاکھ اک لفظ اک وصیت وصیت سے تو پتہ ہی وصیت سے ونان ول اس اک انسان مرنے وز وصیت کران یعنی موسٹ امپارٹنٹ یم زن کی کت تمس آسان پنن بچن پنن یہ حض یم زن تمس عزیز و اقارب آسان تمن ون سہ یہ لفظ استعمال وصیت کو وسین السان یعنی یہ ہسا اللہ تعالیٰ یہ زیادہ سٹرانگ ٹرم دین ماؤز یہ کر اللہ تعالیٰ یہ ٹرم استعمال اہسا کر انسانس وصیت یا نصیحت تلقین پنن والدین متعلق پنن والدین ست حسن سلوک کر سہ لفظ یہ آمت بیان کر قرآن شریف من باقی مقامات پہ سہ لفظ آمت بیان کر یہ کن زن سورہ بنی اسرائیل مجھ اللہ تعالیٰ بیان کر وقضا ربک الا تعبدوا الا اياه وبالوالدین احسانا وبالوالدین احسانا یعنی یہ انڈرسٹوڈ سہ لفظ احسان کہ اہسا کر انسانس وصیت پنن والدین ست حسن سلوک کرن پنن والدین ست احسانچ روش اختیار کرن اللہ تعالیٰ کو بیان وسین السان لفظ انسان آو استعمال کرنے پتم لٹ کرو میں عرض کہ انسان نسیان من درامت امس مشد گسان کت امس مشد گسان تمی اللہ تعالیٰ بار بار امس یاد پاوان یم زن ضروری کت آسان تم بار بار امس یاد کر بیس ات من یہ اللہ تعالیٰ بیان کران کہ یعنی یہ اک نو کتھا کی اس انسان شروع پہ کت بن اس والدین ست رت سلوک کر تذکر یہ اللہ تعالیٰ شروع پہ انسانس یہ سبق دیتمت کہ ثا پن والدین ست احسانچ روش اختیار کران ثا پن والدین ست حسن سلوک کران یہ ازل پہ یہ تعلیم انسانس اللہ تعالیٰ دزم وسین السان بے والدے اہسا کر والدین اہسا کر انسانس وصیت کہ سہ کر پن والدین ست حسن سلوک قرآن شریفس مجھ والدین متعلق ز ٹرم استعمال گمت یہ گمت استعمال والدے یتھے کن ابوائی استعمال گمت تو جنرلی والدین لفظ استعمال یمو اکس انسانس آ جنم دیتمت کن سات وچن کہ یم زن فزیکل پیرنٹس آسان تم خراب ہیکن ٲسِتھ تم ہیکن بیڈ ٲسِتھ تم ہیکن ٲسِتھ کہ یم نہٕ أمِس بچس رٕژ تربیت کرن یم نہٕ أمِس بچس سۭتۍ رٕژ سلوک کرن مگر تمہِ باوجود چھُ اللہ تعالیٰ ونان کہ یم زن تہنٛد یم بیالجِکل پیرنٹس چھِ آسان یمن سۭتۍ ٲسِو تُہۍ احسانٕچ روش اختیار کران یمن سۭتۍ ٲسِو تُہۍ رُت سلوک کران یُس یہِ انسانس نسیانٕچ یُس یہِ بیمٲرۍ چھِ یُس یہِ مٔشِد گژھان چھُ أمِس اتھ منٛز چھِ أسۍ وٕچھان کہِ اللہ تعالیٰ ہن کوٚر ییٚتٮ۪تھ بیان ماجہِ ہُنٛد یُس زن ماجہِ ہٕنٛز قۄربٲنی چھِ ماجہِ سٕنٛز سیکرِفایسِز چھِ تِم بیان یُس زن بٕتھِ امہِ آیتُک حِصہٕ چھُ حملته امه وهنا على وهن وفصاله في عامين وغيرہ مٲلۍ سُنٛد ذِکر آو نہٕ اتٮ۪تھ کرنہٕ کینٛہہ مُفسرین کرام چھِ اتھ بیان کران کہِ اکھ وجہ ہیٚکہِ اتھ یہِ ٲسِتھ کہِ ماجہِ ہِنٛدۍ چھِ زیادٕ حقوٗق یُس زن تتھ منٛز تہِ آو وننہٕ کہِ ماجہِ ہِنٛدۍ چھِ ترٛےٚ حق تہٕ تمہِ پتہٕ چھُ مٲلۍ سُنٛد حق یا یہِ تہِ چھِ مُفسرین کرام بیان کران کہِ مٲلۍ سُنٛد تذکرٕ آو پٮ۪ٹھ کٔنۍ کرنہٕ کہِ مول یُس بیسٹ گفٹ أکِس بچس دِیہِ سۄ چھِ اصل ایڈوایس سۄ چھِ اصل نصیحت تہٕ نصیحت چھِ تیٚلی کارگر روزان ییٚلہِ سۄ تتھ پٮ۪ٹھ یی انسان تتھ پٮ۪ٹھ گۄڈٕ پانہٕ عمل کرِ یعنی مٲلۍ سُنٛد یُس زن بیسٹ گفٹ أمِس بچس چھُ آسان سُہ چھُ أمۍ سٕنٛز پنٕنۍ ایٚگزامپٕل أمۍ سٕنٛز لایف بسے تہِ ایٚگزامپٕل أمِس بچہٕ سٕنٛدِ خٲطرٕ تہٕ بیٚیہِ پتہٕ نصیحت
تِکیٛازِ مول چھُ یِم یِم سیکرِفایسِز مول چھُنہٕ کَران اَدَر دٮ۪ن اَدَر دٮ۪ن دِس گِوِنٛگ اٮ۪ڈوایس آر بِکَمِنٛگ اےٚ ایٚگزامپٕل فار ہِز چِلڈرٛن تِم چھِ أمِس بَچَس آسان یاد کہِ یہِ چھُ مےٚ فیٖس بَران یہِ چھُ مےٚ پَلو اَنان یہِ چھُ مےٚ یہِ ہَسا یہِ یِم زَن میٲنۍ ضروٗری اِخراجات چھِ یہِ چھِ تِم پوٗرٕ کَران یہِ چھُ مےٚ فَلٲنۍ دۄہ نیُنَس چَکرَس فَلٲنۍ دۄہ آسہِ پارٹی تہٕ یہِ چھُ تَتھ منٛز یِہوے چھُ سورُے ایٚرینجمینٹٕس کَران یِم چیٖز چھِ أمِس مگر ییٚمہِ ساتہٕ یہِ نصیٖحت أمِس بَچَس کَران چھُ گوٚبرِ نٮ۪ماز چھُکھا پَران گوٚبرِ زیادٕ نہٕ ٲسۍ نہٕ یِمَن یہِ ہَسا دوستَن سۭتۍ وقت ضایہِ کَران یِم نصیٖحت چہِ کَتھٕ چھِ اَکثر أمِس مٔشدٕے گژھان یِم چھِنہٕ یاد روزان کینٛہہ اللہ تعالیٰ ہَن کَرِ یِمَے کَتھٕ بیان یِم زَن أمِس اِنسانَس چھِنہ مٔشِد گژھان یِم نہٕ أمِس یاد چھِ روزان یہِ زَن لُکمان أمِس پنٛنِس گوٚبرَس وَنان چھُ پنٛنِس أمِس بَچَس یاد پاوان چھُ اللہ تعالیٰ ہَن کَرِ تِمَے کَتھٕ بیان یِم اَکثر یِمَن بَچَن مٔشِد چھِ گژھان بہرحال أمِس مٲلۍ سٕنٛز یُس زَن مےٚ عرض کوٚر مٲلۍ سُنٛد آو نہٕ زیادٕ تذکرٕ کَرنہٕ کینٛہہ ماجہِ ہُنٛد یِم زَن سیکرِفایسِز چھِ تِم آیہِ تِہُنٛد آو بَڑٕ ڈِٹیلڈ اَتھ آیتہِ اَندَر تذکرٕ کَرنہٕ حَمَلَتْ اُمُّہُ وَحْنًا عَلٰى وَحْنٍ أمۍ سٕنٛز یُس یہِ موج چھِ یہِ ہَسا چھِ أمِس شِکمَس اَندَر تھاوان کَمزوٗرِیَن پٮ۪ٹھ کَمزوٗری برداشت کٔرِتھ یا بٔرڈَنَس پٮ۪ٹھ بٔرڈَن برداشت کٔرِتھ و فِصالُہُ فی عامَین پَتہٕ چھِ أمِس دۄن ؤرۍ یَن دۄد تہِ چاوان اَن شُکُر لی ولی والِدَیک بَس تُہۍ کٔرِو میٲنۍ شُکُر گُزٲری بیٚیہِ پَنٕنٮ۪ن یِمَن والدینَن ہِنٛز ماجہِ ہِنٛز یُس زَن یہِ سیکرِفایس چھِنہ حَمَل پَتہٕ وِلادت ڈیٚلِؤری پَتہٕ أمِس دۄد چاوُن دۄن ؤرۍیَن یُس یہِ پرٛاسٮ۪س چھُ اَتھ اَمیُک آو اللہ تعالیٰ ہَن کوٚر اَمیُک تذکرٕ یُس یہِ سیکرِفایس چھِنہ یہِ چھَنہٕ أمِس بَچَس آسان یادٕے یہِ چھَنہٕ أمِس پَتہٕے یہِ چھُ وٕچھان ماجہِ یِم زَن ییٚمہِ ساتہٕ تِم پرٛیگنٮ۪نٛٹ گژھان چھِ یا ییٚمہِ ساتہٕ پَتہٕ تِم ڈیٚلِؤری گژھان چھِ تِم چھِ یِم تِم قٕصہٕ چھُ یہِ بوزان مگر پَنُن چھُنہٕ أمِس یاد آسان کینٛہہ کیٛازِ أمِس ما چھُ سُہ ییٚمہِ ساتہٕ یہِ أڑِ منٛز بَنان اوس سُہ پیٖرِیَڈ ما چھُ أمِس پَتہٕے وَ عَلَّمَکُم مَا لَمْ تَکُونُوا تَعْلَمُونَ اللہ تعالیٰ چھُ قرآن شریٖفَس منٛز وَنان کہِ بہٕ وَنو تۄہہِ تِمہٕ کَتھٕ یِم نہٕ تۄہہِ پَتہٕے چھِ یُس زَن مےٚ عرض کوٚر مٲلۍ سٕنٛز چھےٚ أمِس گژھان اٮ۪ڈوایسِز مٔشِد ماجہِ ہِنٛز یِم سیکرِفایسِز چھَنہٕ أمِس آسان پَتہٕ ییٚمہِ ساتہٕ یُس یُس تیُتھ یِم زَن سانہِ یہِ حظ یہِ ماجہِ چھِ سانہِ بیٚنہِ چھِ سانہِ یِم زَن خواتیٖن چھِ ییٚمہِ ساتہٕ یُس یہِ دور تِہُنٛد آسان چھُ یا یۄس اَسہِ سیکرِفایس تِہِنٛز آسان یہِ چھِ تیٖژاہ گرٛیٹ سیکرِفایس کہِ ییٚمہِ ساتہٕ یہِ پرٛیگنَنسی ہُنٛد یہِ پرٛاسٮ۪س شروٗع چھُ گژھان یِہٕنٛز لایف چھِ یعنی سیکرِفایسَن پٮ۪ٹھ سیکرِفایس تۄہہِ چھُ پَتہٕے کَمر دادِ پٮ۪ٹھ چھُ گژھان شروٗع یِمن چھُنہٕ مَزَے لگان چیٖزن کھٮ۪ن چٮ۪نَس چھُنہٕ مَزٕ لگان کیٚنٛہہ موٗڈ سِوِنٛگٕس چھِ گژھان اَتھ اَتھ یِم زَن یِم یُس یہِ پیٖرِیَڈ چھُ آسان خصوٗصاً گۄڈنیُک ٹرٛیمِسٹَر اٮ۪نٛزایٹی چھِ بَڑان کہِ ہے یُس یہِ میٛٲنِس شِکمَس منٛز یہِ بَچہٕ پَلان چھُ یہِ کیُتھ آسہِ أمِس اَز آسہِ نہٕ سا بَرابَر یہِ ہَسا یہِ شَکلہٕ صوٗرت کِژھ آسٮ۪س پَتہٕ گٲڑۍ کِتھ آسنَس یہِ چھِ یہِ اٮ۪نٛزایٹی چھِ أمِس بَرابَر خصوٗصاً یِمَن نَوَن رٮ۪تَن روزان اچھا شی اِز ناٹ ایبٕل ٹُو سِلیٖپ نہ چھِ ہٮ۪کان کھڑا روٗزِتھ نہ چھِ ہٮ۪کان پَتھر بِہِتھ یوٗتاہ یوٗتاہ یہِ بوج بَڑان چھُ تُہۍ کٔرِو اَندازٕ کٲنٛسہِ نَفرَس تھاوو کِتابہٕ بیگ تھاووس پٔتۍ کِنۍ کَمرٕ بَجایہِ تھاووس یٔڑ گٔنڈِتھ تھٲیتَن کانٛہہ بَچہ تھٲیتَن ہَفتَس کھنٛڈَس گٔنڈِتھ پَتہٕ وٕچھِ سُہ
how difficult it is to carry a child. But yem sathi shikmas andar badun chahwan isho emis kiklaya andar kini kiklaya bajaye naraz gasne bajaye kahan kahan insaan lagaye ka kik sukuda yasa ye tamsitan kuda offer gas yishe celebrate karan yishi mohojna asan yishi yishi misati kik emis layan chuna andar kini yi baj yishi khosh gasan tamsitan pat yem sathi ye yahazi delivery hun time chhas ye chhas a struggle between life and death to shu malum yuta science taraki wagera yuta im khayal wagera tha un patish variya mumkinas yem sathi marhal chhu wata yem sath mara paje sindi delivery hindi vis ye shu yani yuchu tuta painful marhala asan ki yuchu ma wan ki yus kan nafar zindai agar zalon yuta pain temis gas na tempa the next yuzon painful experience ekis insan asu shuchu delivery marhala asan am sat kasa yahazi bleeding chi gasa yuchu yuta yahazi jismu maz خون چھ خارج گسان ایمن خواتین یہ جو خدا صاحب امس یاد پاوان کہ ایم ماج کسا قربانی چھ چانہ خاطر دسمس یہ چھ یوسما ایم مرحل مز دراو پتہ چھ یعنی نارملی یوس یوس کا انسان کیسے انسانس یوتا تکلیف دی خصوصاً یہ ڈیلیوری ہند تکلیف ام پت گوس یہ ون یہ سن دفع کر بہ وچن ام سن شکل بہ وچن بہ وچن بتھے ام سم ہوں مے یہ بلا اس یہ مے یوتا اجازت دم زن خاندر ول آن تمو اس یہ ایکسپیرینس کورمت کہ خبر کسا رس یہ موج بچر ہشار گزارا پت یہ ڈلوری گسان امس یہ گڈنک چیز ونان ہے مہت یہ ترتن مے کھن مز یہ بچہ یعنی بجائے اس کے کہ یہ کرے امس نظرو نش دور یوتا یم امس یہ تکلیف دت یہ دپان نہ نہ گڈ ہین مے یہ بچہ ون گوس یہ بچہ یہ سا یہ گوس امس تکلیف ون کم کر یہ ون زیادہ ڈیمانڈنگ بنان یہ گڈنتھ ھانڈان دود ماجہ ہند دود یوت یوت یہ رسنا بڑان بڑان تیوت زیادہ ہیویلی امس ماج یہ سا یہ سک کران یہ سا یہ اس فیڈنگ ام سنگ گا پتہ یوت یہ وی زنگن پہ کھڑا گا سان زیادہ ڈفکلٹ مرحل امس ماج ہند خطر تمس نظر یہ سا یہ پتلس کن بیا نظر امس بچس کن اخ نظر یہ سا یہ کھین پکانس من بیا نظر امس بچس تلا یہ ہیر ما کھوت تلا یہ درواز کن ما دراو تلا ہوت ما لوگن ات تلا یت ما لوگن ات ات دورس من سو آسو تہ ایکسپیرینس کورمت کہ فیڈنگ امس بچس سن کسا ڈفکلٹ چھس مے چھ یاد اسہ اس بال گاڈ نا اس یہ حض اچھا سہ باتھ روم اک بنوم مکان نبر تک اس پہ سلیب تک مجھے یاد اس پتہ امس بچس نا تھی سلیب پہ کھالان امس یم سات یہ کھیان اس کی کھی ہے سیر لیک وغیرہ امس ہاں گوڑ سا یہ کاو سا یہ ژر وچ سا یہ کیا یہ کتا ڈفکلٹ یہ زری ترے وری امس بچہ سن یہ نگہداشت امس بچہ سن یہ خیال تھو یہ بعض اوقات تلان تو چھکس سورس اصس مز آرمت ماجہ چھکس بتس پہ سہ یا تلس ات کڑ پلیٹس تو کڑس کاش سنس ہوکن چھکت سہ بیا پلیٹ ہیت بیا بان ہیت امس بیان چھکان تلان تو چھکان بتس
یعنی یہ چھ امس یاد پاوا خدا صاحب نا امس بچس کہ ام ماج کتیا تکلیف چانہ خطر تلمت ام کزا قربانی چانہ خطر دسمس ژے چھن یاد ہی ژے چھن پتہ ہی گوڑ ول بہ پاوا یاد یہ چاہے وکنس سی خراب چھ یا کیش مگر اک پیریڈ چھ یم ساتھ ام یزا زیادہ قربانی چانہ خطر دس وحنن على وحنن وفصاله في عامين انشكر لي بس سروز ميون grateful ميون شكر کر ادا بي پنن من والدين يم چاني خطر يسا sacrifices دي يم چاني خطر يوتا يا زي خيال چ تھومت يا يوتا قرباني چاني خطر دز مس ي او امہ موجوب ون کہ انشکر لی گھنٹہ تھا ون کہ ساری کھت بوڑ حق مون مے بنائی چانہ خطر یہ والدین مے کور تہس دلس مز چانہ خطر محبت پد اس لیے گھنٹہ گھسک ثا مون گریٹفل بی پن والدین والدین ہند گریٹفل آن آو امہ موجوب ون تاز یہ یہ ایکسپیرینس کر یہ نفر یہ محسوس کر قربانی یہ وچان یہ راتن راتن ہشارے روزن یہ سا یہ قربانی یہ وچان یہ سوری امس آسان اک سین اک چیزا اک پن یاد آس مگر پن بچن ہند آس یاد یا پن باین بین ہند امس یاد یم سات یہ کھا نفر اس سین چیز کھانس آم وچمت آس ام ایکسپیرینس آ کم اگر نی تت پہ گریٹفل روز یہ کت روز یہ سا یہ گریٹفل تم چیزن پہ یم نم وچمت اللہ تعالیٰ سن نعمت اللہ تعالیٰ سن فیورس تم ان سین ورلڈس مجھ امس انسانس نا یہ سا یہ ڈیلی لائف مز ایکسپیرینس یہ کران یہ محسوس تم کران کی یم سات یہ سین چیزن متعلق گریٹفل آس ان سین چیزن متعلق کت روز یہ گریٹفل تمی کور اللہ تعالیٰ بیان انشکر لی ولی والدیک میون میون گریٹفل روز مین شکر گزاری کر بی کر پنن یمن والدین الی المسیح سیتیا ون تہ چھو یون پلٹت مے کنت تہ چھو رجوع کرن مے کنت یعنی اک دہ یی یم دہ تھی مے کنت یم دہ تھی مے برہ کن آس کھڑا سپد و ان جاہدا کا علا ان تشرک بی ما لیس لک بہ علم ون اگر یم تہ جاہدا کا آو لفظ استعمال کر جاہدا گئی یہ سا یہ لڑائی اٹموس سٹرگل یعنی یہ پاسبل کہ کن گرس مز یم سات وی بوڑ گی ام سند خیالات والدین ہند خیالات ہکن ڈفرنٹ ام سن سوچ تو والدین ہند سوچ ہکہ ڈفرنٹ زن ام وز عربس مز اس یم وز مایات نازل سپد والدین کافر اولاد بنمت مسلمان اللہ تعالیٰ بیان کران کہ ون اگر ون گرس مز تہ اک فائٹ اک بیٹل اک گئی شروع و ان جاہدا کا اعلیٰ اعلیٰ لفظ مطلب گو کہ زبردست زور دان تہ ان تشرک بی کہ مے ٹھہرک تھی شریک ما لیس لک بہ علم تم شریک ٹھہرک تھی مے یمن متعلق تہ علم آس یعنی یہ پاسبل یہ پاسبل کہ والدین ہکن نان مسلم ست یا یہ پاسبل کہ یہ ون تم کت زن اللہ تعالیٰ شریک ٹھہرس برابر آ مثال کے طور پر سنس معاشرس مز یہ اس بچہ پانچ وقت نماز لاگ پرنہ اس بچہ قرآن شریف ست کی وقت گزار یا اس بچی زور دی نسا مے حجاب کرن مے برقہ لاگن مے یہ
بم نیر حجاب ور نبر کیہ گھر تم یمن پہ یمن من بچن پہ ظلم ستم تو عذاب یہ شروع گسان والدین ہند طرف ہے ونچنا ون رو نا یہ کہیں یہ سا یہ وا تہ یہ مشید اٹس کھسم اس کیا ون لوک ہے یہ نیچو پانچن وقت گسان مشید گھس بچی آنہ یہ سا یہ دپہ نا سا بہ گھس ات مجلس مز بہ نا سا گھس ات پارٹی مز تتہ نسا پردک لحاظ کی تتہ نسا تتہ پرومسکیوٹی تتہ نسا حیا تتہ چھ مردن تہ زنان ہن الگ مجمع آسان کی بہ نسا گھس آد سا ہے ون بنے یہ ون چھ امس ہو یہ سا یہ تمس بچار لگان تان دین یہ تمس بچار و ان جاہدا کا علا ان تشرک بی وہ ون تھی یہ کپر گو شرک شرک گو سو گئی بت پرستی سو گئی قبر پرستی نا کان اتھارٹی کانسی ہنز کت کانسی ہند حکم خدا سنز حکمس پیرلل تھاو یہ گو شرک اللہ تعالی سن چھ حکم نسا پانچ وقت نماز چھ پرنی وہ کر کان ات قس وہ کر ات کان مذاق وہ کر اس ات کان استہزاء اللہ تعالیٰ سندس حکمس ات یہ سا یہ بنائی نا تمسخرک باعث یہ چھ شرک تو ات کیا شرک اللہ تعالیٰ بیان کران یم سات یم والدین تہی مجبور کران تم کام کرنے چی کہ اللہ تعالیٰ کھڑا کرن سا بیاکھ اک معبود یہ سا اللہ تعالیٰ پیرلل کرن سا بیاکھ معبود کھڑا تہد گھس یہ ون ما یہ زن یہ تھا ون ما لیس لک بہ علم کہ ہے تل سا ام سن دلیل ہتو کتنس تل سا یہ ون تو کہ ام سن میس علم میس تعلیم قرآن حدیث من بس لبان ات یہ حکما کی گا زیادہ نا تمہن کنٹریزن من یہ مکسڈ کلچرس آسان سپوز ہندوستان یہ تو ہندو کلچر تہ تو یہ سا یہ یہ حض مسلم کلچر تہ اسیر مزہ ون تہ تم رسم یم زن ہندین ہند رسم اصلی تو اس تم اپن مت تو ون اس تک یہ حض یہ رزسٹ کران اس تک یہ سا یہ یسان چھ بہس ام نش پاک روزن تمس سکولڈ کرنا تمس سہ یہ حض یہ تنقید ہدف بنا ام سات ون کہ ہے نسا مے امک علم کی ہے تو یہ ات ہوں مے کت دلیل مے تسا مے سمجھ تو کت ون یہ حکم اتھ تم ونان ہے نسا اس پتہ پتہ آئی یہ کر سی یہ کر مضبوط دلیل کی یہ صحیح دلیل کی پتہ پتہ آئی سی یا سی کر کھ نفر اللہ تعالیٰ پیرلل کھڑا کرن زن میں عرض کور پٹنگ سم بڈیز اتھارٹی ایبو اللہ تعالیٰ کمانڈ اللہ تعالیٰ سند حکم تھود یہ شرک اللہ تعالیٰ بیان کران کہ فلا تطعہما اتھ مس کرو یہ اطاعت کیم کت مانو یہ فلا تطعہما یعنی وچھو تو یہ کتا بیوٹفل ورڈ اللہ تعالیٰ بیان کر یہ آو نہ ون کہ بس ون لگو تھی یمن ست لڑائی ون لگو تھی یمن ست ترو کت کر ون ترو تھی یہ گھر گھن نہ فلا تطعہما بس امی حکم کرو یہ اطاعت کی وصاحبہما فی الدنیا معروف مگر دنیاس مز دیو یمن کمپنی صاحب گئی صحبت و صاحب ہما فی الدنیا دنیاس مز دیو یمن کمپنی معروف وِد ڈگنیٹی اک تس اصل کمپنی یوزن ریکگنائز اس یوا کرن یاس گو جان سلوک یاس گئی رچ کمپنی
give them company. Don't leave them. Don't fight with them. Don't become angry with them. Haan, fala tuti huma. Yozan shirkish kachi ya yozan kuni gar islimi hukmus itaat tohi yasan tohi nish karna hui. Sumu mainyuk so kath mainyuk kiya. Yine uchu kutu balanced approach islam apna hua. Aiki taraf uchu Allah tala waya na idat Allah tala sun hukum aisi ta jachan be ya sa yi kumasin itaat karin kiya. Magar, tayo matlab gonu ki tuj trayukim parents aloof. Tuj kariu pan talo ki man sit man kata. Allah تعالی بیان کران وصاحبهما فی الدنیا معروفا نہ دنیا سمز دیو یمن رز کمپنی ڈگنیفائیڈ اک کمپنی یہ اک بڑا ہیوی ریسپانسبلٹی یہ چھنا لکڑ کتھا ہے کہ یہ بیلنس مینٹین کر یہ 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 متوازن یہ پرسنالٹی امس شخص یہ یہ اسا یہ اس کن ڈیولپ گسن اکی طرف چھو یہ شرک نش بچنچ کوشش کران کہ یہ چھن یہ اطاعت کران یہ دین حکمن تو بے طرف چھ یم سیت یہ احسان چھ رویش یوزن چھ سو جری تھی تمی چھ اللہ تعالی ام پت بیان کران وتبع سبیل من اناب الیہ ہاں اتباع کرس تمہ وتی ہز من اناب الیہ تمس شخص گوبرا اے میانہ فرزندہ یعنی ات مز اخ شفقت اظہار یہ زن میں پتم لٹ عرض کور کہ اس نصیحت چھ نا یم سات یہ بچس یہ کر یہ گھس یہ اٹموسٹ شفقت سان کر جنرلی یم زن نا اچھا تمہ سو وکر وال تک واشر پہ وکر وال پہ سہ سور یہ سا یہ قصور لدان اسلام سہ دپان ذریعہ چھ اسلام یہ ہچنا کہ یہ گھس یون ذلیل کر یہ گھس یہ سا یون رسوا کر ذریعہ چھ نصیحت اسلام ہچنا یہ نا یہ اللہ تعالیٰ بیان کران کہ یہ زن تھی نیو جنریشن چھنا ینگ جنریشن تہذ اپ برنگنگ کتھ کن کرو تھی تہذ پرسنالٹی ڈیولپمنٹ کتھ کن سپد یا بنائی ہے یہ امس مول ونان اے گوبریا ات مز وچو تھی لو شفقت کزا ات مز انہا ان تک مسقال حبت من خرد اگر ہسا آسی مسقال حبت مسقال حبا حبا چھ ونان حب مز چھ درامت یہ نکرا یت استعمال سپودمت یعنی سیڈ اک بیل فل مسقال یہ عربی مزہ ٹول یم سات آنا ون مفتاح سپوز فتح گو کھولن مفتاح گئی یم سی کھولن یہ کنز میزان میزان گو یت پہ تولنے یہ یہ سکل سکل گو گوب سکیل گو کان چیز گوب آس مسقال چھ ونا اصلی ویئنگ انسٹرومنٹ کان چیز یس زن تولنے خاطر آس ٹول اللہ تعالیٰ چھ بیان کران اللہ تعالیٰ چھ نہ ونان ان ہا ہا چھ یس زن ضمیر چھ یہ چھ حبس کن یہ حض لوٹان اشار چھ ات مز حبس کن مگر یہ کیا چھ یہ چھ اللہ تعالیٰ بیان کورمت کی وچو بتھی ان شاء اللہ اللہ تعالیٰ چھ بیان کران اگر ہسا کہ آس مسقال حب زن تہ اک سیڈ من خردل خردل چھ ونان عربیس مز یم سات یہ کل چھنا آسان کلس یہ زن ان رائپ آس نا کان چیز یا خراب آس گومت سہ پیوان پتھر کھزر آس یا کان میو آس
تتھ منز یس بیول آس ون چونکہ سہ پان ون سہ چیز ون پان پکومت ٹھیک کی تمیک اس بیول آس یہ اٹس آف نو یوز یہ یوز لیس اللہ تعالیٰ بیان کران اگر یہ سیڈ اس زن اس پیومت یہ یوتا انسگنیفکینٹ اٹ از آف نو یوز بائی دی وے پیو مے اتھ یاد کہ امام احمد بن حنبل علیہ رحمہ بہت تہذ سیرت پڑھان امام احمد بن حنبل تم یہ حض معاشی لحاظ تم کمزوری تم غریبی تمہن اس وراثتن مولمت اخ دکان اخ تھی تم تھوڑا کرائے تر پہ اس تم گزر بسر صحیح پہ گسان کی تو مگر یم زن تم بادشاہ ہند طرف تحفہ تحائف تم اس تم رٹان کی تم اس تم یہ پسند کران کی امام ابو حنیفہ علیہ رحمہ تم تم رٹان کی مگر امام ابو حنیفہ سن معاشی حالت اس مستحکم تم اس ضرورت ان تحائفن ہز کی البتہ امام احمد بن حنبل تم غریب پہ آمت لیکھنے کہ تم ہسا دو تریو طریقوں نا پن اس معاشی کمزوری یہ دور کرنے کوشش کرنا یہ کرنا مزور وی ہم دونوں کامہ دہ بنہ ہم دونوں مزور دہ بنہ کن جائیں یہ حضی تلان کی بوجھ آ تلن زن بورا آ کن جائیں وال تم دہ گھان کن تھس کھیتس مز یہ یم سات فصل چھ نا لون یا یہ حض یم سات سہ یہ فصل یہ امی کھیت مز نا جمع کر نیون پن گھر نین پہ اس تی بچان پھل آن تی پتھر پیمت کی دان آن تی پتھر پیمت سہ اگر مالک سن اجازت ست یہ تلن تو سمرا سہ جائز آسان امام احمد بن حنبل علیہ رحمۃ اللہ تعالیٰ سن بے شمار رحمت ٲسِن تِمن پٮ۪ٹھ تِم ٲسۍ یِہے یِہے جمع کران یُس یہِ ژھۄٹھ اوس نہ آسان پتہٕ روٗدمُت تَتہِ باقٕے تٔمِس باغہٕ مٲلکہٕ سٕنٛدِ اِجازت سۭتۍ ٲسۍ سُے جمع کران تہٕ پتہٕ ٲسۍ تتھ پٮ۪ٹھ گُزارٕ کران بہرحال بہٕ اوسُس عرض کران اِن تکو مِسقال حبت من خردل اللہ تعالیٰ چھُ بیان کران اگر کانٛہہ یہِ لایک سیٖڈ آسہِ اِنسِگنِفِکینٹ یتھ نہٕ کانٛہہ مۄلٕے چھُ یتھ نہٕ کانٛہہ حیثیتٕے چھُ یُس زن پتھر آسہِ پیومُت یُس زن خراب آسہِ فتح کُن فی سخرتن پتہٕ آسہِ یہِ کُنہِ یہِ چھُ اللہ تعالیٰ نا اِمیجری چھِ اکھ یہِ اللہ تعالیٰ بیان کران کہِ تُہۍ کٔرِو یہِ چشمہِ تصورو سۭتۍ وٕچھِو تُہۍ یِم چیٖز یُس یہِ اللہ تعالیٰ بیان کران چھُ فتح کُن فی سخرا پتہٕ آسہِ یہِ کُنہِ پلس اندر یہِ بیلہِ پھوٚل آسہِ زن تہِ کُنہِ پلس اندر سخرا چھِ ونان تیُتھ کانٛہہ بوٚڑ پل یُس نہٕ ہِلاونہٕ یی کینٛہہ یُس نہٕ آسٲنی سان یی کینٛہہ یا کینٛہہ مُفسر چھِ امیٖن حسن اصلاحی علیہ رحمت تِم چھِ فرماوان کہِ یہِ ہسا ہیٚکو لۄکٕٹ مۄکٕٹ پہاڑی تہِ امہِ نِش مُراد نِتھ پتہٕ آسہِ کُنہِ پہاڑی پٮ۪ٹھ یا کُنہِ بڑِ چٹانہِ منٛز او فی سماوات یا آسہِ آسمانن اندر او فی الارض یا آسہِ زٔمیٖنس اندر مُفسری کرام چھِ بیان کران کہِ یِم چھِ تِم ترٛےٚ جایہِ سخرا او فی سخرا یا فتح کُن فی سخرا سُہ ہسا آسہِ کُنہِ چٹانہِ منٛز یعنی کانٛہہ عمل چٲنۍ یُس ژےٚ ہایڈ کٔرٕتھ زن تہِ کٔرٕتھ کُنہِ چٹانہِ منٛز ژےٚ چھِ یہِ ہسا یہِ حِجاب اَمہِ کھۄتہٕ بوٚڑ حِجاب ہیٚکہِ نہٕ اِنسانَس چشمہِ تصورَس منٛز یِتھ کینٛہہ گۄڈنیٚتھٕے اَکھ یہِ کہِ حبہ مِن خردل سُہ آسہِ ییٖژاہ حقیٖر عمل سُہ آسہِ ییٖژاہ چانٮ۪ن نظرن منٛز لۄکٕٹ عمل زَن تہِ آسہِ حبہ مِن خردلن پتہٕ اَمیُک حِجاب بنووُتھ ژےٚ او گۄڈنیٚتھٕے سخرا ژےٚ چھے پتہ ظٲہرا بس یہِ چھُ ساروی کھۄتہٕ بوٚڑ حِجاب چٹانہِ منٛز وۄنۍ کٔمِس چھِ یہِ پَتہ اوفہِ سماوات یا دوٗر زَن تہِ آسمانَن پٮ۪ٹھ سَتَن سَتھ آسمان چھِ چانٮ۪ن نظرَن منٛز چھِ یِم زَن سپیس ٹایم اینٛڈ سپیس چھُنہ
یہِ حظ یہِ کَنسیپٹ سماوات چھُ یہِ چھُ یعنی سَتھ آسمان یُس زَن قۄرانٕے بیان کوٚر کہِ ژٕ چھُکھ سَمجان پنٛنہِ جایہِ کہِ ہے یہِ عمل چھِ ییٖژاہ یۄس یہِ چھِ مےٚ کٔرمٕژ تِژھِ جایہِ ییٚتٮ۪تھ نہٕ کٲنٛسہِ پَتہ چھِ یہِ چھِ آسمانَن منٛز زَن تہِ مےٚ کٔرمٕژ او فِل اَرٕد یا زٔمیٖنہِ ہِنٛدٮ۪ن تَہَن منٛز ییٚتہِ اَنہِ گٔٹۍ چھِ یعنی یِم ترٛےٚ چیٖز یِم زَن یِم ترٛےٚ جایہِ چھِنہ یا یِم زَن یِم ترٛےٚ تصوٗرات چھِ اِنسانَس چھِ یِمَے ترٛےٚ تصوٗرات پنٛنہِ جایہِ آسان کہِ ییٚتٮ۪تھ سُہ سَمجان چھُ کہِ ہے مولانا امیٖن حسن اصلاحی چھِ علی رحمت تِم چھِ بیان کَران تِم چھِ وَنان کہِ یہی آ بَس بہٕ کَرٕ أتھۍ سۭتۍ تام یہِ اَتھ کَرو پَتہٕ سوادَن ٲٹھَن تام مۄکلاوُن چَلہٕ تِم چھِ بیان کَران کہِ یہی اسباب ہیں عام مخلوٗق کی نظرو سے پوشیٖدہ رہنے کے کیونکہِ کبھی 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 کوئی چیٖز چھوٹی اور باریک ہوتی ہے کہِ نظر میں نہیں آتی اور کبھی کوئی شدید حجاب حائل ہونے سے کبھی مکان کے بعید ہونے سے اور کبھی ظلمت سے یِم چھِ اِنسان پنٛنہِ جایہِ سَمجان کہِ ہے یِم چھِ تِم حِجاب یا یِم چھِ تِمہٕ جایہِ یا یہِ چھُ سُہ تیُتھ اَنہِ گوٚٹ کہِ ییٚتہِ نَسا وۄنۍ مےٚ وَرٲے کٲنٛسہِ چھِ پَتہ یِم اَمہِ عملہِ ہٕنٛز اللہ تعالیٰ چھُ فرماوان یَأتِ بِهِ اللہ آی وِل برٛنٛگ اِٹ فورتھ بہٕ کَڑَن یہِ بہٕ کَرَن یہِ برٛونٛہہ کُن حٲضِر اَتھ چھِ یِتھ کٔنۍ زَن مےٚ اَمہِ برونٛہہ تہِ چھُ عرض کوٚرمُت کہِ یِم زَن بٔڑۍ اَہم مضامیٖن چھِنہ آسان قۄران شریٖفَس منٛز تِم چھِ اَکہِ کھۄتہٕ زیادٕ لَٹہِ آسان بیان آمٕتۍ کَرنہٕ اللہ تعالیٰ چھُ بیان کَران سورہ انبیاءَس منٛز 47 آیت چھِ یہِ وَنَدَعُ الْمَوَازِینَ مَوَازِینَ الْقِسْطَ لِيَوْمِ الْقِيَامَةِ أسۍ ہسا کَرو قیامت کہِ دۄہ اِنصافُک ترازوٗ کھڑا ییٚمہِ ساتہٕ أسۍ اِنصافٕکۍ یِم ترٛکر یُس زَن چھِ سُہ کھڑا کَرو فلا تُظلم نفسٌ شیئا کٲنٛسہِ شخصَس سۭتۍ یی نہٕ ذرا برابر تہِ حق تلفی کَرنہٕ وَ اِن کانا مِثقال حبتٍ من خردلٍ اتینا بها اور اگر رائی کے دانے کے برابر بھی کسی کا عمل ہوگا تو ہم اس کو لے آئیں گے یعنی ییٚتنَس تہِ چھُ مُفَسِریٖن کِرام بیان کَران کہِ یُس زَن یَتھ سورہ لُقمانَس منٛز اللہ تعالیٰ بیان کَران چھُ یہِ چھُ لُقمان أمِس پنٛنِس نیٚچوِس وۄنۍ آخرَتٕچ نصیٖحت کَران کہِ آخرَت حظ چھُ اَکھ تیُتھ چیٖزا اَکھ کہِ کانٛہہ تہِ عمل وَمَے یہِ عمل مِثقال ضروٗرتٕن خیرَن یَرا وَمَے یہِ عمل مِثقال ضروٗرتٕن شَرَن یَرا کانٛہہ ذرا برابر تہِ آسہِ سُہ عمل لۄکٕٹ ٲسۍتَن یا بٔڑ ٲسۍتَن خراب ٲسۍتَن یا رٕژ ٲسۍتَن اس کو ہم سامنے لایِن گے وی وِل برٛنٛگ اِٹ فورتھ یہِ چھُ أمِس تربیت کَران یہِ چھُ أمِس تعلیٖم دِوان کہِ ہے ژےٚ گژھی ہمیشہِ زندگی منٛز آخرت آسُن یہِ ہسا یہِ مُستحضر تۄہہِ گژھی آخرتُک استحضار آسُن تۄہہِ گژھی ہمیشہِ ذہنَس منٛز یہِ آسُن کہِ اَکہِ دۄہ چھُ خۄدایَس برونٛہہ کَنہِ کھڑا گژھُن میرا سارا کچا چھٹا اس کے سامنے ہوگا اور وہ سامنے لائے گا اس تہِ مگر ییٚتنَس چھُ یہِ تہِ ذہنَس منٛز تھاوُن کہِ یہِ تہِ چھُ یَتھ معنی کہِ اللہ تعالیٰ سٕنٛزَن نظرَن منٛز چھُنہٕ کانٛہہ چیٖز اَن اِمپاٹَنٛٹ یہِ چھُ أمِس نیٚچوِس نہ ہیٚچھناوان کہِ گوٚبرِیا اگر ژےٚ لۄکٕٹ سے لۄکٕٹ نیکی تہِ کَرنُک موقعہٕ یی ژٕ ٲسۍ کَران سُہ ژٕ ٲسۍ نہٕ سُہ لۄکٕٹ سَمجان کینٛہہ تِکیٛازِ اللہ تعالیٰ چھُ یِتھ کٔنٮ۪تھ طاقت چھُ أمِس یہِ ہیٚکہِ أکِس پَلَس منٛز یُس زَن آسہِ نہ یعنی پَلَس منٛز چھُ اللہ تعالیٰ بیان کَران یہِ بیل پھوٚل چھُ پَلَس اَندَر اگر تُہۍ چشمہِ تصوُرَس منٛز أنِو نہ پَلہٕ منٛز چھُ یہِ بیل پھٔلۍ کَڑُن تُہۍ کِتھ کٔنۍ کٔڑِو یہِ اَسہِ چھِ اَتھ ریزٕ ریزٕ کَرٕنۍ اَتھ پَلَس گۄڈٕ چھِنہ تۄہہِ چھُ کانٛہہ تیُتھ کانٛہہ ٹوٗل ژھانٛڈُن تِژھ کانٛہہ ڈرٛلِنٛگ مِشیٖن ژھانٛڈٕنۍ کہِ یہِ گژھِ ریزٕ ریزٕ اَدٕ یی اَتھِ گۄڈٕ چھُنہٕ یہِ اَمیُک چھُ خطرٕ کہِ یہِ گوٚژھ نہٕ ییٚمہِ ساتہٕ أسۍ یہِ پھٕٹراوان آسو یہِ پَل ییٚمہِ ساتہٕ اَتھ ٹُکرٕ ٹُکرٕ آسو یہِ گوٚژھ نہٕ یہِ بیل پھوٚل تہِ تٔتھۍ سٕے ضایہِ گژھُن اِسلیے کوٗتاہ یہِ ہسا یہِ کِیَرفُل چھُ روزُن کوٗتاہ محتاط چھُ روزُن مگر اللہ تعالیٰ چھُ بیان کَران کہِ نہ مےٚ چھُ تَگان یہِ آی کین برٛنٛگ اِٹ فورتھ
یعنی بہ ہیکن یہ کڑت نیبر تو بہ ہیکہ ام نشن امہ بیل پھل نش کیا مراد آسان کہ ٹری ام ات گھ ٹری کھسن یہ گھ بوڑ شاخ دن یہ گھ میو دن اس یہ چین عمل چان نظر من لکٹ بہ ہیکن یہ بڑ بن اس لیے ات منس نا یہ ہچن پازیٹو اپروچ ٹوڈز لائف کہ لکٹ سے لکٹ نیکی تھی اگر آسہ سہ ذہنس من تھوان کہ اللہ تعالیٰ سے طاقت کہ سہ ہی ات بوڑ یہ ہسا یہ امی اجر دہ سہ ہی بوڑ اخسا یہ میان خطر انعام بن اتھے کن سکیری پارٹ یہ کہ بدی اگر آس لکٹ سے لکٹ چان نظر من آ سہ لکٹ بدی مگر امک اثرات امک امپیکٹ ہی خطرناک است اس پگہ قیامت دہ خدا صب ہائی ٹھیک کریت پن کی کوشش یہ گھس یہ ہسا یہ ثور روزن یہ گھس لگن پتہ کیت آج ونان یہ حض ڈجٹل فٹ سٹیپس کھا انسان ثور یسان پن تھوان سان کی ویب سائٹس وچان یا سان کی چیز وچان پتہ یس کھا تو سنی ڈلیٹ کرت اللہ تعالیٰ ونان ہے کہ تمس نش ثور تھوان مے حج پتہ کہ اگر چٹانہ اندر آس نا کھانا بیل پھول یا آسمان آس یعنی سپیس ٹھیک چان نظر من ٹھیک خبر کتنے تہ کرمتن کنسی پتہ او فل ارد یا زمین کن تہن من تمہن انہ گٹن اندر تمس لگ پتہ یا تہ بہ اللہ اللہ تعالیٰ بیان کران ہم میں اس کو سامنے لاؤں گا ان اللہ لطیف خبیر اتن دون ان یہ حض اللہ تعالیٰ سن صفت لطیف لطیف گو سٹل باریک بین اس زن موسٹ سینسٹو زن چیز آسن موسٹ زن ٹائنی تھنگس آسن ہی کین برنگ اٹ فورتھ تو خبیر یم زن سٹھا باخبر آس زن ہر چیز علم آس زن ہر چیز پتہ آس کر کورت یہ کم سات کورت یہ یعنی یہ ہی انکمپاسز آل ٹائم ہو سپیس لطیف تو یہ ٹائم سہ کتھ کرت امک ہسٹارکل کرونولوجی کیا امک امپیکٹ کیا روز یہ تمہیں سر پتہ بہرحال یہ ات آیت من لکمان پنس نچوس آخرت ہچن تو بی دنیا مز تہ دنیا مز نا ازن کھا عمل یہ ہسا یہ غیر اہم سمجھان کھا عمل ازن لکٹ سمجھان امک امپیکٹ ہکن بڑ ست بہرحال اللہ تعالیٰ دین توفیق بوجھ سارے عمل کرنک ربنا تقبل منا انک انت السمیع العلیم.